بسم الله الرحمن الرحيم شيخ العالم رحمة الله عليه سنی بو اس پریت ونش اس از مشق کر نیمج مشق پریو تو لکھیو پریو تو لکھیو یہ پارن پتہ یہ لکھن مش پورمت یہ لکھت تم تھوم اس لیے تت پارن بیچ لکھن لکچار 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 عبادت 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 بٲتھ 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 پَزِم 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 یہِ چھُنہٕ پیزے خبر یہِ کیٛاہ چھِ میم زِ وٕچھ بہٕ تی وَنان کہِ پَزِم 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 گۄپھ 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 گۄنہٕ ماتھ گۄنہٕ ماتھ گۄنہٕ ماتھ یہِ کٔرۍزیو وارٕ یہِ وٕچھو یہِ کیٛاہ چھِ ٹھیٖک کیٛاہ چھِ مِل ژار مِل ژار مےٚ چھِ نہٕ جانہِ غلط لیوٚکھمُت مےٚ چھُ لیوٚکھمُت یَتھ منٛز تہِ گۄنہٕ ماتھ گۄنہٕ مُت اچھا گۄنہٕ ماتھ گۄنہٕ ماتھ گۄنہٕ ماتھ گۄنہٕ ماتھ مِل ژار یَتھ چھُ مےٚ غلط لیوٚکھمُت یِم جان چھِ مےٚ لیکھُن مِل ژار مےٚ ژھُنمُت لیکھِتھ گۄنہٕ ماتھ اِسلیے تُہۍ لیکھزیو أمۍ جان مِل ژار مِل ژار مِل ژار ٹایم گژھِ نہٕ ضایہِ گژھُن میٖم لام مِل ژار مِل ژار مِل ژار سَمژار شرٛکھ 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 برٛٮ۪سوار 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 ہفتہٕ کٮ۪ن سَتَن دۄہَن ہٕنٛدۍ ناو پٔرِو لیکھِو تہٕ یاد کٔرِو یہِ چھِ یِتھَے پٲٹھۍ لیکھُن ژٔنٛدٕروار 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 یہِ چھِ لیکھُن بوموار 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 بُدوار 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 برٛٮ۪سوار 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 جُمعہ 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 بَٹوار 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 آتھوار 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 خٲلی جایہِ پٔرِو مِثالہِ بہٕ ٲسۍ اَسہِ سون بہٕ ٲسۍ اَسہِ سون بہٕ ٲسۍ اَسہِ سون ٹھیٖک ژٕ تُہۍ تۄہہِ تُہُنٛد سُہ تِم تِمَن تِہِنٛدٮ۪ن ییٚتہِ چھِنہٕ تِہِنٛدٮ۪ن یِم جایَن کیٚنٛہہ تِمَن تِہِنٛدٮ۪ن ییٚتہِ چھِنہٕ تِہِنٛدٮ۪ن کُنہِ جایَن ییٚتہِ چھِ نوٗن گوٚمُت مٔشِتھ ییٚتہِ چھِ تُہُنٛد تُہُنٛد دۄن جایَن اِسلیے أکِس جایہِ لَگاوُن چھِ تِہِنٛدٮ۪ن تہٕ خبرٕے کیٛاہ چھِ نِم جایَن سُہ تِم چھِ ویسے سُہ آمُت نِم جایَن اِسلیے تھٲیِو فِلحال یِتھَے پٲٹھۍ جواب لیکھِو سُہ چھُ آمُت یہِ چَلہِ نہٕ کیٚنٛہہ جواب لیکھِو شیخ العالم رحمتہ اللہ علیہ کیٛاہ ناو اوس گَرِ شیخ العالمَس کیٛاہ ناو اوس گَرِ شیخ العالم رحمتہ اللہ علیہ سُنٛد اصلی ناو اوس نوٚنٛد اصلی ناو اوس تٔمِس نوٚنٛد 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 یِم سوال چھِ سٲری لیکھِتھ شیخ العالم سُنٛد اصلی ناو چھُ نوٚنٛد کیٛازِکہِ چھُ مےٚ باسان گرٛیمٹِکلی چھِنہٕ آز صحیح یہِ کیٚنٛہہ کیونکہِ وہ چلا گیا ہے اس دُنیا سے اسلیے چھِ اس میں لکھنا ہے ہمیں اوس نوٚنٛد شیخ العالم عالم رحمتہ اللہ علیہ نِس مٲلِس تہٕ ماجہِ کیٛاہ اوس ناو مٲلِس اوسُکھ ناو سالار الدیٖن تہٕ ماجہِ اوسُکھ ناو سُدُر شیخ العالم کَتہِ زاے یِم زاے کِموہ گامَس منٛز نہ گامَس اوس ناو کِموہ کٕم یِم وَنہِ گوٚو شیخ العالم شیخ العالمٕنٮ۪ن بٲتَن کیٛاہ چھِ وَنان شیخ العالم رحمتہ اللہ علیہ رے ہے گوٚو رحمتہ اللہ علیہ نٮ۪ن بٲتَن چھِ شرُکھ وَنان نوٗن یُس یہِ گول لۄکُٹ گول چھِ یہِ چھِ یِوان ماننہٕ یے یَتھ منٛز کٲشرِس منٛز نوٗن یے نوٗن شیخ العالم رحمتہ اللہ علیہ نٮ۪ن بٲتَن چھِ شرُکھ وَنان شیخ العالم رحمتہ اللہ علیہ کِژھ زِندگی ٲسۍ گُزاران شیخ العالم رحمتہ اللہ علیہ گُزٲر پَنٕنۍ سٲرٕے وٲنٛس سادگی سان سادگی سان سرارِ شریٖف کیٛازِ چھُ مشہوٗر شیخ العالم رحمتہ اللہ چھِ سرارِ شریٖف دَفن اَوٕ کِنۍ چھِ سرارِ شریٖف مشہوٗر یِتھ کٔنۍ گوٚو مۄکلو اَسہِ نِمِچ مَشق کٔرِتھ
تُہۍ وٕچھِو پنٛنٮ۪ن کِتابَن پٮ۪ٹھ تہِ چھِنہٕ یِمَن ہٕنٛدۍ سوال نیران، سوالَن ہٕنٛدۍ جواب چھِ ییٚتہِ تہِ لیکھِتھ. مثلاً شیخ العالم سُنٛد اصلی ناو اوس نوٚنٛد، یہِ چھُ گۄڈنیُکُے سوال، گۄڈنِکۍ سوالُک جواب. دوٚیمہِ سوالُک جواب چھُ مٲلِس تہٕ ماجہِ کیٛاہ اوسُکھ ناو، مٲلِس اوسُکھ ناو سالار الدیٖن تہٕ ماجہِ اوسُکھ ناو سُدُر. یِم جان چھِ دوٚیمہِ سوالُک جواب. کَتہِ سا زایہِ یِم زایہِ کیٖمہ گامَس منٛز، یہِ چھِ ترٛیٚیِمہِ سوالُک جواب. یِہِنٛدٮ۪ن شعرَن کیٛاہ چھِ وَنان، یِہِنٛدٮ۪ن شعرَن چھِ شرٛکھ وَنان، یہِ گوٚو ژوٗرمہِ سوالُک جواب. تِمو کِژھ زِندگی گُزٲر، شیخ العالم رحمتہ اللہ علیہ گُزٲر پَنٕنۍ سٲرٕے وٲنٛس سادگی سان. یِم جان چھِ پٲنٛژمہِ سوالُک جواب. تہٕ یِتھ کٔنۍ ہیٚکِو تُہۍ یِمَن سارنٕے سوالَن ہُنٛد جواب پانہٕ کِتابہِ پٮ۪ٹھ تہِ وٕچھِتھ. تہٕ بیٛاکھ چیٖز چھِ کہِ تِم کَتہِ چھِ دَفَن، تِم چھِ سرارِ شریٖف دَفَن. تِم چھِ یعنی شیخ العالم رحمتہ اللہ چھِ سرارِ شریٖف دَفَن، اَوٕ کِنۍ چھِ سرارِ شریٖف مشہوٗر. یِتھ کٔنۍ کوٚر اَسہِ یہِ سبق تہِ پوٚر اَمیُک، تہٕ لیسَن ییٚمِچ مَشق تہِ کٔر. آیِنٛد سَمکھو اِنشاء اللہ. شُکریہ.